ؤنِو تُہۍ، کیٛاہ چھُ تۄہہِ ناو تہٕ کیٛاہ چھُ تُہُنٛد مسلہٕ؟ میون ناو چھُ مُدثر احمد بٹ، روزان چھُس بہٕ چھوتروٗس بُڈروٗ، تحصیٖلِ سلر۔ ییٚلہِ زَن کہِ مےٚ مَدر چھُ گُزریمٕژ 10 نومبر 1986۔ مےٚ چھُ پانَس ڈیٹ آف بٔرٕتھ 10 نومبر 1984۔ 91 منٛز چھُ کاغذ ورق اکھ بناوان یِم، یِمن ہسا گژھِ گژھُن یتھ رحمتہِ ہٕنٛدِس وراثتس نابالغی انتقال۔ اتھ منٛز چھُ یِمن محافظ خان نیران کاغذ ورق، اتھ چھُ نیران، ییٚلہِ محافظ خانُک نقل أسۍ کڑان چھِ، یہِ نقل، اتھ چھُ نیران أتھۍ ڈیٹس پٮ۪ٹھ بشیر احمد شیخ اسہِ مول۔ ییٚلہِ زن یِم چھِ کڑان کاغذ ورق پیش، سُہ چھُ یہِ، یتھ منٛز چھُ بشیر احمد بٹ۔ أتھۍ وراثتس چھِ گژھان بشیر احمد بٹس 99 منٛز ڈگری۔ سۄ چھِ یک ڈگری یۄس زن أمِس گژھان چھِ۔ نہ چھِ اَسہِ موج کُنہِ، نہ چھُ اَسہِ مول کُنہِ۔ نہ چھِ اَسہِ پتہ کینٛہہ اَسہِ کُس چھُ مول، نہ چھُ کینٛہہ۔ وۄنۍ چھِ اَسہِ موج، یۄس اَسہِ ماجہِ ہٕنٛز، مٲلۍ سٕنٛز وراثت چھِ، تَتھ چھُ اَسہِ انتقال پینڈنگ اکھ۔ سُہ چھُنہٕ انتقال تہِ کران کینٛہہ، نہ چھُ تحصیلدار صٲبٕے تہٕ نہ چھُ نٲیِب صٲبٕے بوزان تَمِکۍ دادِ بِداد۔ بیٛاکھ کیس چھُ اَسہِ ییٚمیُک، یَتھ زَن SDM پہلگامَن چھُ نانہِ ہٕنٛدِس وراثتَس اَسہِ کیس لڑان، تَتھ چھُ کنڈونیشن آف ڈِلے ایٚکسیپٹ کوٚرمُت أکۍ SDM صٲبَن، فہیٖم صٲبَن۔ پَتہٕ آو بیٛاکھ SDM نوٚو، تٔمۍ کوٚر بیٚیہِ لِمٹَس پٮ۪ٹھ سُہ کینسل۔ سُہ گوٚو جویِنٛٹ فاینانس کٔمِشنر سرینگرَس کیس، تٔمۍ کوٚر ٹرانسفر أمِس، یہِ ہسا یہِ، DC صٲب اننت ناگ۔ تَنہٕ پٮ۪ٹھ ووت اَسہِ، وٲتۍ 2 ؤری وٕنہِ تہِ DC صٲبَس نِش کیس، تَتھ تہِ چھُنہٕ گژھان کِہیٖنۍ۔ تحصیٖلَس پٮ۪ٹھ وٲتۍ أسۍ مے پٮ۪ٹھ، 4 مے پٮ۪ٹھ پھیران، کالہٕ تہِ، صُبحن تہِ۔ ہَتہٕ حظ یہِ انتقال کٔرۍتو۔ نہ چھُ تحصیٖلدارٕے سَبران اَتھ، نہ چھُ نٲیِب صٲبٕے۔ تحصیٖلدار دَپان نٲیِب صٲبَس گٔژھِو، نٲیِب صٲب چھُ دَپان بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے، یہِ کَرِ بوٚڑ صاحب۔ یَپٲرۍ چھُنہٕ سَمٕجھ یِوان اَسہِ یہِ کینٛہہ کہِ اَسہِ چھا مول وۄنۍ بشیٖر بٹ چھا مےٚ مول کِنہٕ مےٚ چھُ مول بشیٖر شیخ۔ مےٚ چھُ باسان وۄنۍ ییٚتہِ خطرٕ تہِ، بہٕ چھُس اندوٗکھ تہِ بسان، کیٛازِ مےٚ چھِ بچہِ زٕ، خاندارِنۍ، بیٚیہِ چھُس پانہٕ۔ میون یہِ نیاے چھُنہٕ بوزان کٕہٕنۍ۔ چھُس بہٕ یِم کاغذ نِوان SDM ییٚمِس تحصیٖلدار صٲبَس، سُہ تہِ چھُنہٕ یہِ پرنٕے، نہ چھُ یَتھ سَننٕے۔ دٔلیٖلے چھِ، دٔلیٖل کیٛاہ چھِ؟ اگر یہِ دَپان 91 منٛز یِمَن کٔرِو بَچَن نابالغی انتقال، یہِ انتقال گوٚوا کِنہٕ نہ گوٚو؟ سٲنۍ موج اگر گُزرے، تٔمِس گوٚو گاڑِ ایٚکسِڈنٹ، تہٕ اَسہِ چھُنہٕ سَننٕے یَتھ کانٛہہ۔ اس لیے چھِ ایڈمنسٹریشنَس کران، DC صٲب اننت ناگ، بیٚیہِ SDM صٲب پہلگام، تحصیٖلدار صٲب سلر، تہٕ گورنر صٲبَس اپیٖل کہِ سانٮ۪ن یِمَن مسلن سٔنۍتن۔ کیٛازِ اَسہِ چھُنہٕ یِوان، اَسہِ ووت کالہٕ چھُ دَپان پٹھوٲرۍ صُبحن گژھِ انتقال رجسٹر، 251 چھُ انتقال رجسٹر نمبر لوٚگمُت، سُہ چھُ تورمُت پِنسل ژل پٹھوٲرۍ صٲب انتقال۔ اَسہِ چھِ کٔرمٕتۍ وٲرثو ساروٕے دستخط، تحصیٖلدار صٲب چھُنہٕ تصدیٖقٕے کران۔ سُہ چھُ دَپان نٲیِب صٲبَس گٔژھِو، نٲیِب صٲب چھُ دَپان تحصیٖلدار صٲبَس گٔژھِو۔ اَسہِ ؤنۍ تو أسۍ کیٛاہ کَرو؟ تۄہہِ کٔمۍ سٕنٛز وراثت ٲس یہِ؟ یہِ چھِ اَسہِ ماجہِ بٔڈِ بَب سٕنٛز۔ یُس اَسہِ ماجہِ اوس مول، یہِ چھِ تٔمۍ سٕنٛزٕے وراثت۔ ٹھیٖک، ٹھیٖک۔ اَسہِ چھِ یۄس ماجہِ اَسہِ موج ٲس، تٔمۍ سٕنٛز وراثت چھِ یِمو 72 منٛز کٔرمٕژ، یہِ ہسا یہِ انتقال تَتھ۔ تَتھ چھُ ڈیٹ یہِ کہِ 23 فروری 1973 منٛز چھُ یِمو تَتھ انتقال نیوٗمُت بنٲیِتھ۔ اَتھ منٛز چھِ ہاوان یِم أمِس چھِ ترٛیٚیہِ وٲرِث، سارٕ، نبہٕ تہٕ سٲدٕ۔ مگر یُس یہِ بٕڈِ بَب سُنٛد انتقال چھُ رزاق شیخُن، رزاق شیخ ولدِ أمبِر شیخ، اَتھ منٛز چھِ یِم ہاوان ژور وٲرِث، سارٕ، نبہٕ، سٲدٕ تہٕ حاجرٕ۔ وۄنۍ ؤنۍ تو یہِ فوتمَے سٲنۍ موج ٲس، یہِ کَتہِ ٲس؟ اگر ماجہِ ٲسۍ ترٛے شُرۍ، مٲلِس کَپٲرۍ ٲسۍ تیٚلہِ ژور؟ اگر نہٕ یہِ سراسر نااِنصٲفی چھِ، اَسہِ ؤنۍ تَن أسۍ کیٛاہ کَرو؟ اگر ماجہِ چھِ ترٛےٚ شُرۍ، مٲلِس چھِ ژور، یِمے پانے وَنان فوتمہٕ چھِ اَسہِ بیٚنہِ۔ یہِ چھُ یِمو SDM صٲبَس تہِ یہِ ہسا یہِ تۄہہِ بیان دیُتمُت کیسَس منٛز، یَتھ کیسَس منٛز اَسہِ ہسا چھِ یہِ بیٚنہِ فوتمہٕ۔ اگر یہِ یِمن بیٚنہِ چھِ، تیٚلہِ کیٛازِ چھَنہٕ اَسہِ وراثت میلان؟ وۄنۍ اگر یا گوٚو 47 ؤری برونٛٹھ یہِ انتقال، وۄنۍ چھُ ژھانڈان لِمِٹ، تَتھ تہِ کوٚرُکھ کنڈونیشن آف ڈِلے ایٚکسیپٹ أکۍ SDM صٲبَن، بیٚیہِ کوٚر رِجیکٹ سُے، دوٚپُن یَتھ ہسا چھُ لِمِٹ گوٚمُت، تٔمۍ مونُے نہٕ۔ کیس چھُ وٕنکیٚن پینڈنگ DC صٲب اننت ناگَس منٛز، اَتھ تہِ چھُنہٕ کٕہٕنۍ فٲصلہٕ گژھان۔ وٕنکیٚن چھُ وراثتی انتقال اَسہِ گژھنَے، یِم چھِنہٕ اَسہِ سُہ تہِ کرنٕے۔ نہ چھُ نٲیِب صٲبٕے ہٮ۪وان ذِمہٕ، نہ چھُ تحصیٖلدار صٲبٕے۔ تحصیٖلدارن صٲبن چھُ وۄنۍ اوترٕ ووٚنمُت بَٹوارِ دۄہ، بہٕ حظ کرن یہِ بۄدوارِ دۄہ، بوموارِ دۄہ ییٖزِ تحصیٖلس پٮ۪ٹھ، بہٕ کرن یہِ۔ مگر سُہ چھُ پِنسل سۭتۍ لیٖکھِتھ انتقال۔ تَتھ چھَنہٕ ڈِٹیل لیٖکھِتھ کِہیٖنۍ، تَتھ چھِ صرف بنٲیِتھ پِنسل سۭتۍ شیٚجرَے نصبہ، باقٕے چھُنہٕ تَتھ کِہیٖنۍ بنٲیِتھ۔ باقٕے چھِ پٔتۍ کِنۍ کٔرمٕتۍ اَسہِ وٲرثو ساروٕے دستخط، ہۄتھ چھُنہٕ تصدیٖقٕے کران کانٛہہ۔ وۄنۍ کیٛاہ چھُو تُہۍ SDM Pahalgam؟ أسۍ چھِ SDM Pahalgam صٲبَس دَپان، اگر اَسہِ وراثتی انتقال، اَتھ اگر مۄقدم تہِ چھِ دَپان، یِم ییٚتہِ جٲیِز چھِ، یِم نمبردار چھُ، چوکی دار چھُ، یِم اگر شناخت چھِ کران، یہِ ہسا چھُ فوتمُت نیٚچوٗ، تیٚلہِ گٔژھۍ تن اَسہِ یہِ انتقال، وراثتی انتقال اگر پینڈنگ چھُ، یہِ کٔرۍ تن اَسہِ۔ اگر SDM صٲبَن تہِ لیوٗکھ، اَمیُک فوٹو سٹیٹ گوٚو کَتہِ تام، سُہ آو نہٕ اَتھے۔ نَتہٕ چھِ تٔمۍ سٕنٛز ایپلیکیشن تہِ، یِمن وٲرثن کٔرِو یہِ ہسا یہِ انتقال، جٲیِز وٲرث۔ تَمیُک فوٹو سٹیٹ چھُ یَتھ منٛز۔ یُس زَن ایس ڈی ایم صٲبَن تہِ چھُ لیوٗکھمُت یَتھ، یِمَن کٔرِو سا جٲیِز وٲرثَن یہِ انتقال تُہۍ۔ سۄ چھِ ییٚکہِ سۄ ایپلِکیشن۔ ٹھیٖک۔ یہِ تہِ چھِ لیٖچھمٕژ 21/7، تحصیلدار صٲبَن فاروٲڈ کٔرمٕژ۔ یہِ کٔرۍتو یہِ ہسا یہِ تصدیٖق، یہِ انتقال یِمَن وٲرثَن، یِم اَتھ منٛز وٲرث چھِ۔ یِم چھِ پانٛژھ وٲرث، یِمَن کٔرۍتو یہِ۔ پٹھوٲرۍ صٲبَن رٔٹ ایپلِکیشن تہِ تٔتھۍ، 22مہِ کٔر یہِ نٲیِب صٲبَن، 22/7 کٔر یہِ نٲیِب صٲبَن۔ اَتھ تہِ گوٚو رٮ۪تھ آز تٔتھۍ۔ تِم 15 دۄہ گٔیی نہٕ، یِم دَپیٛاو نٲیِب صٲب، یِم تہٕ ایس ڈی ایم صٲبَن، یہِ ہسا یہِ، تُہۍ کٔرِو کٲم، تُہۍ یہِ ہسا یہِ کٔرِو ہفتَس اندر اندر یِمَن انتقال۔ وۄنۍ کیٛاہ چھِو تُہۍ یہِ چھُنہٕ گژھنٕے۔ ٲخٕر سۭتۍ چھِ أسۍ کران تحصیلدار صٲبَس تہِ اپیٖل، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍتن سون یہِ انتقال، تہٕ أسۍ تہِ کرہاو کینٛہہ۔ اَسہِ چھُنہٕ خۄدایَس ورٲے کٕہٕنۍ سہارٕ، نہ چھُ اَسہِ زٔمیٖنٕے کُنہِ، نہ چھُ اَسہِ کِہیٖنۍ کُنہِ۔ یِم چھِ زٔمیٖن مۄکلاوان کٕنِتھ، أسۍ کوٚت گژھو صُبحن؟ یِمو مۄکلو سٲرسٕے زٔمیٖنَس۔ یِم چھِ اَکھ کٕنان، زٕ سارٕ چھِ کٕنان زٔمیٖن، خورشید چھُ ہٮ۪وان، خورشید احمد خان چھُ ہٮ۪وان پننہِ ناو۔ أسۍ اَتھ زٔمیٖن ژھانٛڈو صُبحن تہٕ ژھانٛڈو کَتہِ؟ یہِ زٔمیٖن کوٚت گٔے؟ اَتھ ہے بایہِ چھِ گژھان۔ ایڈمنسٹریشن نہ چھِ ہٮ۪کان زٔمیٖن کٕننَس رُکٲوِتھ، نہ چھِ ہٮ۪کان اَسہِ انتقال کٔرِتھ۔ اَسہِ کٔرۍتن انتقال، أسۍ گژھو کورٹَس تیٚلہِ، أسۍ وٕچھو تٔتی کیٛاہ بَنہِ پَتہٕ۔ مگر وراثتی انتقال کٔرِنۍ اَسہِ، اگرے وراثتی انتقال یِمَن جٲیِز وراثتی انتقال کَرُن چھُ، سُہ کٔرۍتن اَسہِ۔ اگر اَتھ منٛز مۄقدم تہِ یِمو بُلوو، مۄقدم دوٚپ، یہِ ہسا چھُ جٲیِز وٲرِث، کران کیٛازِ چھِنہٕ؟ تَتھ تھٲوٕکھ فایل پینڈنگ جناب۔